تان۔ حمدٕکۍ بہار مےٚ لال سُنٛد گُفتار۔ تابدار اَکہِ آوازِ لالا زن لولویہِ لالا۔ صلوات محمد۔ کر تن حمدٕکۍ بہار مےٚ لال سُنٛد گُفتار۔ تابدار اَکہِ آوازِ زن لولویہِ لالا، زن لولویہِ لالا۔ صلوات محمد۔ یِیِو نا سٲری نزدیٖک نزدیٖک پہن، ییٚلہِ تُہٕنٛدۍ مُشکِلات مُشکِل کُشا امیر المومنین آسان کرِ۔ خدایا سپن سۄرخ رو۔ تلہٕ سٲری ؤنِو، دِل باغ باغ پھۄلٮ۪م دِل۔ باغ باغ۔ صلوات محمد۔ خدایا سپن سۄرخ رو۔ اَکہِ آوازِ دِل باغ باغ پھۄلٮ۪م دِل باغ باغ۔ صلوات محمد و آل محمد۔ خدایا سپن سۄرخ رو۔ سٲری ونن دِل باغ باغ پھۄلٮ۪م دِل صلوات محمد و آل محمد۔ سیاہ کٲری ہُنٛد داغ یُتھ ژلیم، سیاہ کٲری ہُنٛد خدایا سپن سۄرخ رو۔ ؤنِو نا سٲری اَکے زبانہِ، دِل باغ باغ پھۄلٮ۪م دِل۔ سیا۔ ؤنِو سٲری، سیاہ کٲری ہُنٛد داغ یُتھ ژَلیم، سیاہ کٲری ہُنٛد خۄدایا، کس کھاے زبانہِ اوک دِلُک ناد چہرس میٲنِس زنگہِ ملالو۔ اکہِ آوازِ، گژھ گویا بلالو، گژھ گویا صلوات محمد و آل محمد۔ خۄدایا، کس کھاے زبانہِ اوک دِلُک ناد چہرس میٲنِس زنگہِ ملالو۔ اکہِ آوازِ، گژھ گویا بلالو، گژھ گویا صلوات محمد و آل محمد۔ حضرت زہرا کٔرِنو یہِ پرُن قبوٗل۔ خۄدایا، کس کھاے زبانہِ اوک دِلُک ناد چہرس میٲنِس زنگہِ ملالو، بلالو گژھ گویا۔ اما چھِ ممزوٗج سوادِ موصیتس میٲنِس رتس۔ تَلہٕ حض ؤنِو، چون لالا دِما اطاعت کوٚرُم نہٕ چون لالا۔ صلوات محمد۔ اما چھِ ممزوٗج سوادِ موصیتس میٲنِس رتس۔ چون لالا دِما اطاعت کوٚرُم نہٕ چون لالا۔ صلوات محمد و آل محمد۔ خۄدایا، چھُس کٔج گردن، سیوٚدُے نافرمٲنی سٮ۪ٹھاہ کٔرٕم نافرمٲنی۔ خۄدایا، چھُس کٔج گردن۔ نافرمٲنی سٮ۪ٹھاہ کٔرٕم نافرمٲنی۔ ؤنِو سٲری اَکے آوازِ، یِہوٚے سَتھا اما چھم یِہوٚے سَتھا۔ صلواتہ پٔرِو محمد۔ حضرت زہرا کٔرِنو سٲری مُشکِلات آسان۔ یہِ چھُ مشہوٗر پوش۔ کٔشیٖرِ چھِ اکھ اعزاز یہِ تہِ حٲصِل زِ ییٚتہِ چھِ اَمہِ پوشُک باغہٕ، یَتھ وَنٲنی چھِ ٹیوٗلِپ گارڈن۔ وٕچھِو مُصنِف سٕنٛز نظر، مُصنِف سٕنٛز فِکِر، مُصنِف سُنٛد خیال کوٗتاہ چھُ۔ أمۍ وٕچھ ٹیوٗلِپ، أمۍ وٕچھ گُلہِ لالا۔ گُلہِ لالا وٕچھِتھ گوٚو یوٗتاہ مُتٲثِر، یوٗتاہ مُتٲثِر، أمۍ کہِ عنوان ووٚنُن حمدِ خۄدا تہِ، نعتِ رسول اللہ صلی اللہ علیہ وآلہ وسلم تہِ، مدحِ علی مولا تہِ، واقعہ کربلا تہِ۔ صلوات۔ خدا کٔرِن أمِس مُصنِفس غریقِ بحرِ رحمت، جنتٕچو نعماتو سۭتۍ کٔرِنس مالا مال۔ حمدٕ کِس آغازس منٛز یتھ مضموٗنس، حمدٕ کِس آغازس منٛز دس بہٕ دا، دپان، یا اللہ، کر تن حمدٕکہِ بہارٕ مےٚ لال سُنٛد گۄفتار تابدار۔ دپان، پروردگار، یِتھ کٔنۍ بہار چھُ یِوان، اَمہِ بہار سۭتۍ چھُ یہِ گُلہِ لال پھۄلان آسان۔ دپان، پروردگار، یہِ میون دِل تہِ پھُلراوتن یِتھے پٲٹھۍ، یہِ میون دہان تہِ پھُلراوتن یِتھے پٲٹھۍ، میون دہان پھلہِ چانہِ ذِکرِ سۭتۍ۔ دپان، پروردگار، یۄس بہٕ یہِ کتھ کران چھُس، یہِ کرتن تابدار، یہِ کرتن روشن۔ یہِ کتھ کر گژھِ روشن؟ ییٚلہِ ژٕ مےٚ اتھ کتھ کرنس منٛز رٲضی آسکھ، ییٚلہِ یہِ کتھ عبادت آسہِ، ییٚلہِ یہِ کتھ اکھ ذٔریعہٕ بنہِ کہِ مےٚ گژھِ چون قرب حٲصِل۔ یہِ کتھ کر گژھِ روشن؟ یہِ گژھِ تیٚلہِ روشن، ییٚلہِ یہِ کتھ تھاوان کتھ حُکمِ پروردگارس۔ دپان، یہِ کرتن تیٖژاہ تابدار، تیٖژاہ کۭژاہ زن لولوے لالا۔ سورہ رحمانٕچ آیہِ آسیو زیٚوِ پٮ۪ٹھ یاد، لولو والمرجان۔ دپان، اسہِ چھِ تھٲومٕتۍ جنتس منٛز لالہٕ جوٲہِر، تِم چھِ نوٗرٲنی، تِم کیٛاہ چھِ کران؟ تِم چھِ جنتس روشن کران۔ دپان مُصنِف، دپان، پروردگارا، میون یہِ دہان تہِ کرتن یِتھے پٲٹھۍ روشن، میون یہِ کلام تہِ کرتن یِتھے کٔنۍ روشن۔ یہِ گژھِ تیٚلہِ، ییٚلہِ اتھ منٛز چانہِ حمدُک بہار آسہِ۔ مُصنِف دپان، سپن سۄرخ رو، پھلٮ۪م دِل باغ باغ، ژلٮ۪م سیاہ کٲری ہُنٛد داغ۔ میون یہِ دِل گژھِ شاد چانہِ حمدٕ سۭتۍ۔ ییٚلہِ موسمِ بہار چھِ یِوان، اتھ سۭتۍ چھُ روٗد تہِ آسان۔ دپان، پروردگارا، یُس یہِ موسمِ بہار، یُتھُے یہِ روٗد پٮ۪وان چھُ، یہِ نَیہِ سان ترٛاوِ میٲنِس یتھ دِلس چھٔلِتھ، یِم مےٚ گۄناہن ہٕنٛدۍ داغ لٔگۍمٕتۍ چھِ، یِم گژھن دوٗر، میون وجوٗدٕے گژھِ پاک و پٲکیٖز۔ انسان سُنٛد دِل چھُنہٕ سیاہ آسان۔ امام جعفر صادق علیہ السلام فرماوان، امام جعفر صادق علیہ السلام چھِ فرماوان، دپان، انسان سُنٛد دِل چھُنہٕ سیاہ، یہِ چھُ اعلیٰ۔ یہِ کوٗتاہ اعلیٰ چھُ؟ ییٚمہِ جملہٕ سۭتۍ ترِ تۄہہِ فِکرِ، یُس امام جعفر صادق علیہ السلام فرماوان چھُ، دپان، یہِ چھُ یوٗتاہ اعلیٰ، دپان، خۄداوندِ کریٖم چھُ فرماوان، دپان، اگر نہٕ کُنہِ ژھٲنٛڈِو مےٚ، مگر مومنہٕ سٕنٛدِس دِلس منٛز ژھٲنٛڈِو مےٚ۔ کیٛازِ؟ کیازِ مےٚ لا مکانس ہیوٗ مقام کیٛاہ دِلے مون مےٚ؟ صلوات محمد۔ امام جعفر صادق علیہ السلام چھِ فرماوان، دپان، یہِ دِل کر چھِ سیاہ بنان؟ ییٚلہِ انسان گۄناہ چھُ کران۔ ییٚلہِ گۄناہ کران کران روزان چھُ، بالآخر چھُ یہِ دِل سیاہ بنان۔ دپان مصنف، دپان پروردگارس نِش گژھو یِہوٚے دِل، دَپس پروردگار، أسۍ چھِ گۄناہ گار، سٲنۍ یِم گۄناہ کر، یِمن سانٮ۪ن گۄناہن کر گُزران۔ کاس کھے زبانہِ میانہِ عقدِ لۄکنت، بیٚیہِ چھے پروردگار میانہِ زیٚوِ لۄکنت۔ اکھ لۄکنت گوٚو، بہٕ چھُس نہٕ ییٚمہِ زبانہِ ہٮ۪کان الفاظ پھِرِتھ، نہ، یہِ گٔے نہٕ لۄکنت۔ پروردگار، بہٕ چھُس نہٕ ییٚمہِ سۭتۍ چون کلام ہٮ۪کان پٔرِتھ، یہِ گٔے لۄکنت۔ پروردگار، بہٕ چھُس سُہ کلام کران ییٚمہِ سۭتۍ ژٕ مےٚ ناراض چھُکھ۔ پروردگار، یہِ لۄکنت کرتم دوٗر۔ کاس کھے زبانہِ میانہِ عقدِ لۄکنت، چہرس میٲنِس زنگہِ ملالو، گژھ گویا بلالو۔ بیٚیہِ چھُکھ ژٕ مےٚ نعمتہ نعمتہ عطا کران، بہٕ چھُس نہٕ شُکر بجا انان۔ پروردگار، مےٚ چھے ناشُکرٲنی ہٕنٛز دٕہ لٔجمٕژ یتھ بٕتھِس، یہِ تہِ کرتم دوٗر۔ کیازِ؟ یُتھ میون مقام بنہِ کیٛاہ؟ گژھ گویا بلال، یُتھ میون مقام بنہِ بلال حبشی سٕنٛدۍ پٲٹھۍ۔ دپان ہے، تٔمِس تہِ ٲس لۄکنت۔ آ، تمہِ وقتہٕ کیو لوٗکو ووٚن رسول صلی اللہ علیہ وسلمس، دوٚپُس، یا رسول صلی اللہ علیہ وسلم، کٔمِس سۭتۍ حظ چھُ یہِ اذان پرناوان؟ أمِس حظ گژھان شیٖنس سیٖن۔ مگر رسول صلی اللہ علیہ وسلم وَنان تَمہِ وقتہٕ کٮ۪ن لوٗکَن، سیٖنِن بِلالِن شیٖنِن اللہ۔ بِلال سُنٛد سیٖن پَرُن چھُ خۄدایہِ سُنٛد شیٖن پَرُن۔ خۄداے شفیع چھے حضرت زہرا۔ یِم مجلسہِ ہٕنٛدۍ برکت کر یِم سانہِ چشمہٕ واہ۔ اگر نہٕ یِم چشمہٕ بینا گژھن یِمو مجلسو سۭتۍ حٲصِل، تیٚلہِ کیٛاہ فٲیدٕ آو؟ تیٚلہِ آو نہٕ فٲیدٕ۔ یِم 40 عاشورہ کٔرۍ، 40 عاشورہ کٔرِتھ تہِ اوس بے نمٲز، وُنہِ تہِ چھِ بے نمٲز۔ تس کتہِ توٚر فکرِ کربلا؟ کربلا چھُنہٕ رسم کینٛہہ، آو محرم تہٕ درٛاو، نہ۔ کربلا چھُ بہار۔ بہار کیٛاہ؟ یہِ چھُ مردٕ زٔمیٖنس زِندٕ کران۔ کربلُک اثر چھُ یِہوٚے، یہِ چھُ مردٕ فکرن زِندٕ کران۔ لہذا یُس مردے روٗد، تس کتہِ توٚر فکرِ کربلا؟ تس پٮ۪ٹھ گُزریو یہِ بہار، تٔمۍ لوٚب نہٕ یہِ بہار۔ یہِ چھُ لبُن، یہِ چھُ پیغام عزادٲری ہُنٛد، یہِ چھُ پیغام 14 معصوٗمن ہُنٛد۔ خداے شفیع چھِ علی مولا، سٲنۍ مُشکِلات کٔرۍ زِ آسان، سٲنۍ حاجات کٔرۍ زِ روا۔ یِم یہِ مجلس أسۍ کران چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ تجدیٖدِ عہد، یُس اَسہِ وعدٕ چھُ کوٚرمُت امام حسینس سۭتۍ۔ سون رہبر اوس ہمیشہِ ونان، کم وعدٕ؟ فکرِ حسینی، ذکرِ حسینی، کردارِ حسینی۔ ہے، یہِ نا ترٛاوو نہٕ أسۍ، یہِ چھُ وعدٕ کوٚرمُت امام حسینس سۭتۍ۔ خداے شفیع ووٚن مےٚ یِہوٚے علی مولا۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ مُشکِلات کٔرۍ زِ آسان، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجات کٔرۍ زِ روا۔ اَسہِ چھِنہ وٕنکیٚنَس مُشکِل، اَسہِ چھِنہ حاجت، کٔرِو پَنٕنۍ اَتھٕ بُلنٛد، دِیِو خدایَس ودان ودان آلو۔ خدایا، نہ کٔرِو نہ پَنٕنۍ اَتھٕ بُلنٛد، مُصنِف سٕنٛدۍ اَتھٕ تہِ چھِ بُلنٛدٕے، ہاں؟ ودان ودان دِیِو آلو، پَنٕنۍ مُشکِل ترٛٲیزیو برونٛہہ کَنہِ، ودان ودان، ہاں؟ خدایا، بہٕ کوٚت گژھٕ خدایا؟ گۄناہ گار سمیمٕتۍ چھی معبوٗدا، دٲدۍ لد سمیمٕتۍ چھی خدایا۔ نہ دِیِو نا ودان ودان آلو۔ ژٕے چھُکھ ساتھر کران گۄناہ بخشان۔ نہ چھا کٲنٛسہِ دود، چھا کٲنٛسہِ مُہِم؟ ودان ودان دی وٕنکیٚنس آلو خدایس، آو خدایا، بہٕ کوٚت گژھٕ معبوٗدا؟ گژھِ مُشکِل چھی۔ خۄدایا، نہ کٔڑِو نا پنٕنۍ اتھٕ نٮ۪بر عزادارو۔ خۄدایا، اسہِ تہِ گۄنہن گُزران کرکھ نا خۄدایا۔ دٲدۍ لد سمیمٕتۍ چھی خۄدایا۔ خۄدایا، ژٕے چھُکھ ساتھر کران گۄنہٕ۔ اے، یہِ ؤنۍ زِ رحمت چھے وسیع کٔژ چٲنۍ رحمت چھے۔ اے، وۄنۍ موضوع واتہٕ واتنس۔ ہے، لٔجوٕ جوٲنی میٲنۍ اتھ منٛگنس۔ آ خۄدایا، دٲدۍ لدٕ سمیمٕتۍ چھی خۄدایا۔ نہ، ودان ودان دِیِو نہٕ۔ ژٕے چھُکھ ساتھر کران گۄنہٕ۔ وسیع کٔژ چٲنۍ رحمت چھے۔ خۄدایا، ژٕے چھُکھ ساتھر کران گۄنہٕ بخشان۔ وسیع کٔژ چٲنۍ رحمت چھے۔ اسہِ چھُنا وٕنکیٚنس نازٕ جگرس آمُت؟ أسۍ چھِنا وٕنکیٚنس دۄکھٕ لد؟ أسۍ چھِنا وٕنکیٚنس رہبر سٕنٛدۍ دۄکھٕ لد؟ یِم تۄہہِ یہِ خیال گژھِو، سون رہبر گوٚو شہیٖد، نہ۔ سون رہبر گوٚو تَمے ساتہٕ شہیٖد، یُتھُے تٔمِس قاسم سلیمانی شہیٖد گوٚو۔ سون رہبر گوٚو تَمے ساتہٕ شہیٖد، ییٚلہِ تٔمِس حسن نصراللہ شہیٖد گوٚو۔ سون رہبر گوٚو تَمہِ ساتہٕ شہیٖد، ییٚلہِ تٔمِس ابراہیم رئیسی شہیٖد گوٚو۔ مگر ییٚلہِ سون مولا تہِ گوٚو تَمے ساتہٕ شہیٖد، ییٚلہِ تٔمِس حضرت زہراہس نار گوٚنڈُکھ دروازس۔ ییٚلہِ تٔمِس نار گوٚنڈُکھ دروازس۔ ؤلِو تیٚلہِ دِمو ودان ودان آلو خۄدایس۔ خۄدایا، گۄناہ گار سمیمٕتۍ چھی خۄدایا۔ نہ چھا کٲنٛسہِ مُشکِل؟ ژٕے چھُکھ ساتھر کران گۄنہٕ۔ چھا وسیع کٔژ چٲنۍ رحمت چھے۔ اے وۄنۍ موضوع اتھ آلو دِنس۔ آ خۄدایا، بیٚیہِ کُس آلو دیُت مُصنِفن ودان ودان؟ خۄدایا، مےٚ کوٚر نامَے اعمال سیاہ، تٔمۍ خجالت ژٕ کیٛاہ؟ اے یہِ ؤنۍ زِ ژےٚ خبر چھے، چھُم دِوان جوش خوٗنہِ جگر، ژےٚ خبر۔ خۄدایا، گۄناہ گار چھی معبودا، دٲدۍ لد سمیمٕتۍ چھی خۄدا۔ یا مےٚ کوٚر نامَے اعمال سیاہ، خجالت کیٛاہ تٔمۍ خجالت ژٕ کیٛاہ۔ اے یہِ ؤنۍ زِ خبر چھے، چھُم دِوان جوش خوٗنہِ جگر ژےٚ خبر چھے۔ ژٕے چھُکھ کڑان سنگے سیاہ۔ یہِ ؤنۍ زِ گُلہِ نٲری منٛز لالا گُلہِ نٲرے۔ گُلہِ تیٖرس پھۄلناوان نامانو گُلہِ شقایق نامانو۔ صلوات محمد۔ ژٕے چھُکھ کڑان سنگہِ سیاہ منٛزٕ لالا گُلہِ نٲری۔ سنگہِ سیاہ گٔے سُہ کٔنۍ یتھ اکھ واریاہ وقتہ آسہِ گوٚمُت، یتھ واریاہ ٹایمہ آسہِ گوٚمُت، مگر أتھۍ کنہِ پٮ۪ٹھ چھِ کانٛہہ کُل کھسان، عموٗماً چھُ کھسان تُلہٕ کُل۔ دپان مصنف ترٛایہِ ہا موٗل، مگر کنہِ منٛز ترٛایہِ نہٕ موٗل۔ دپان ترٛاووا سگ، مگر سگ، اگر سگ تہِ ترٛاو، مگر کٔنۍ رٹہِ نہٕ سگ۔ دپان خۄدایہِ، میٲنِس یتھ دِلس چھِ بنجر زٔمیٖن گوٚمُت، یتھ پٮ۪ٹھ چھِنہٕ نظر پٮ۪لان۔ خۄداے شفیع چھِ حضرت زہرا سٲنۍ مُشکلات کٔرۍ زِ آسان۔ ؤلِو تیٚلہِ دِمو یہِ ٲخری آلو یُس مصنفن دیُتمُت چھُ، یہِ دِمو ودان ودان۔ خۄدایا، گۄناہ گار چھی خۄدایا۔ نہ، یہِ دِموس ودان ودان یہِ آلو۔ خۄدایا، ژےٚ چھی شفیع ریحانہِ جنت، زہر لد امام حسن تہٕ کورِ مول امام حسین۔ ہے ؤنِو نا عزادارو، خۄدایا، ژےٚ چھی شفیع ریحانہِ جنت۔ عزادارو، ریحانہِ جنت کُس کُس؟ زہر لد امام حسن تہٕ کورِ مول امام حسین۔ آ ودو نا محبوب امام حسینٕنۍ کورِ مالہِ پانو۔ نہ چھا کٲنٛسہِ دود، چھا کٲنٛسہِ مُیما یتھ مجلس منٛز تس تس کر آلو۔ ژےٚ چھی شفیع ریحانہِ جنت، زہر لد امام حسن تہٕ کورِ مول امام حسین۔ آ امام حسینٕنۍ کورِ مالہِ پانو، امام حسینٕنۍ مسافر پانو۔ ژےٚ چھی شفیع ریحانِ جنت، زہر لد امام حسن تہٕ عباس روٚس امام حسین۔ اے دِیِو ودان ودان آلو عزادارو۔ خدایا، ژےٚ چھی شفیع ریحانِ جنت، زہر لد امام حسن تہٕ کورِ مول امام حسین۔ آ، یُس ودان اوس، کُنہِ وتہِ یِکھ نا عباس بایو، بہٕ ہسا قداوار لیل کرے بایو، تھوٚد وۄتھکھ نا عباس بایو۔ اے کورِ مالیو، اے دِیِو نا ودان ودان آلو وٕنکیٚنس۔ آے امام حسینٕنۍ کورِ مالہِ پانو۔ ژےٚ چھی شفیع ریحانِ جنت، زہر لد امام حسن تہٕ کورِ مول ہے ووٚنمو زوت واتنس۔ ہے ووٚنمے زوت واتنس، ہے لٔجی جوٲنی میٲنۍ اتھ پرنس۔ ژےٚ چھی شفیع ریحانِ جنت، زہر لد امام حسن تہٕ کورِ مول۔ اے کٔرِوُن کورِ مول یاد، مظلوٗمِ کربلا۔ آو خدایا، ژےٚ چھی شفیع ریحانِ جنت، زہر لد امام حسن تہٕ کورِ مول۔ اسہِ چھِنا اُمید یِمنٕے ہٕنٛز؟ اسہِ چھِنا اُمید یِمنٕے ہٕنٛز؟ عزادارو، کٔرِو نا پنٕنۍ اتھٕ نٮ۪بر۔ آ خدایا، ژےٚ چھی شفیع ریحانِ جنت، زہر لد امام حسن تہٕ کورِ مول۔ نبیَن ہٕنٛدِ افتخارو، نبیَن ہٕنٛدِ افتخارو۔ مت کر تہٕ خار جہنمٕکۍ نارو، رچھ تہٕ جہنمٕکۍ نارو۔ آمین یا رب العالمین۔ اما عزادارو، ییٚلہِ دپان حمید بن مسلم کران روایت بیان، دپان مےٚ ہسا اوس شمر گوٚمُت سوار امام حسینس بدنِ اطہرس پٮ۪ٹھ۔ دوٚپُن بہٕ اوسُس دوٗرِ وٕچھان۔ دوٚپمَس، اے شمرا، اے مارنا امام حسین، اے بہٕ چاوہن مظلوٗمِ کربلا مرنٕنہِ ترٛیش۔ دوٚپنَس، اے حمید، بہٕ تہِ وٕچھِ ژٕ کِتھ پٲٹھۍ چاوہن مظلوٗمِ کربلا مرنٕنہِ ترٛیش۔ دَپان حمید، ییٚلہِ بہٕ فرات درٛاوُس، ییٚلہِ فرات درٛاوُس، مشکہِ بوٚرُم آب تہٕ واپس پھیوٗرُس۔ دَپان ییٚلہِ واپس پھیوٗرُس تہٕ اَتھ قتل گاہَس منٛز کُن ترٛٲوٕم نظر، قتل گاہ سُہ چھُم اَنہِ گوٚٹ گوٚمُت۔ ہے دوٚپمَس، آلو دیُتمَس، اے شمرا، ہے کوٚرتھا امام حسینَس سر جُدا؟ ہے رنجنوتنا رسولِ خدا، ہے رنجنوتنا علی مرتضیٰ، ہے رنجنوتنا فاطمہ زہرا۔ دوٚپنَس، اے شُمرا، دَپان، أمۍ روٚٹمُت یہِ سارٕ عالمَس منٛز، أمۍ روٚٹمُت یہِ سارٕ عالمَس منٛز۔ دَپان، أکسٕے جایہِ چھُنہٕ ٹھٔہران، أکسٕے جایہِ چھُنہٕ ٹھٔہران۔ دَپان، اَمہِ وِزِ مےٚ ووٚنمَس، دوٚپمَس، اے شُمرا، أکسٕے جایہِ کیٛازِ چھُکھ نہٕ ٹھٔہران؟ أکسٕے جایہِ کیٛازِ چھُکھ نہٕ ٹھٔہران؟ دوٚپنَس، کیٛاہ وَنَے؟ اے امیٖد، کیٛاہ وَنَے؟ دوٚپنَس، یَتھ سَرَس پَتہٕ پَتہٕ ہا گژھان پوترو۔ دوٚپنَس، یَتھ سَرَس پَتہٕ ہا گژھان پوترو۔ دوٚپنَس، وٕچھُتھ کیٛاہ؟ دوٚپنَس، مےٚ وٕچھ اَکہِ اَندٕ آمُت رسوٗلِ خۄدا، بیٚکہِ اَندٕ وٕچھُم آمُت علی مرتضیٰ، بیٚیہِ وٕچھُم بُزرگ خاتوٗن اَکھ ڈُکۍ ڈُکۍ پَکان۔ سُہ کیٛاہ وَدان؟ سُہ وَدان، مےٚ کَتہِ صاف پَخلوَس دود ژوٚلُے۔ حسین میانیو، اے فقیٖرا، مےٚ دِکھ نا سوٗر، شاید ما آسہِ ہے أمۍ پوترٕ ماجہِ سوٗر مولمُت۔ بہٕ ہسا کورِ مالہِ ودایہِ موج لٔجِیو۔ آے ییٚمہِ ساتہٕ شُمرن سر ژوٚٹُے، ژےٚ ما تَمہِ ساتہٕ عباس زِندٕ اوسُے؟ حسین میانیو۔ تَمہِ ساتہٕ کَس کُن وٕچھان اوس خام تہٕ مو۔ ہاے، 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 ہاے۔ اے ماجہِ یا جنتس منٛز قرار عزادارو۔ آے پہلو للوان للوان آیس جنت ترٲیِتھ۔ ماجہِ کتہِ چھُ قرار یِوان؟ حسین میانیو۔ مےٚ کتہِ سا پہلوس دود ژوٚلُے تہٕ دٮ۪د لٔج۔ اے کمہٕ لیلہٕ کرِ أمۍ پوترٕ ماجہِ عزادارو؟ سُہ ودان موج لٔجیو ژٕ کر تام کتھا راتھ وندے حسین میانہِ آ موج لٔجیو حسین میانیو، بہٕ کوٚت کوٚت واتے دٮ۪د لٔجیو ژٕ کر تام کتھا راتھ وندے۔ ژٕ کر تام کتھا راتھ وندے حسین میانہِ۔ آ موج لٔجیو حسین میانیو، ژٕ کر تام کتھا۔ اے، یا حسین، یا حسین۔ راتھ وندے حسین۔ میانہِ درٛے چھِ۔ آہ موج لٔجیو ژےٚ مام۔ چانہِ امان۔ اگر روزٕ کریو نا۔ موج لٲجی۔ کِتھ کٔنۍ وٲژ حضرت زہرا اَتھ بدنس نِش؟ کم گراوٕ کرن اَتھ بدنس؟ اوترٕ مرنٕے تریش میٚجی نا۔ دٮ۪د لٲجی اوس کر تام کتھا آتھا۔ راتھ وندے حسن میانہِ اے بیٚیہِ کٕم لیل کَرٕنۍ پوترٕ ماجہِ؟ آ موج لٔجیو، ژےٚ ما مرنٕنۍ تریش میجی حسن میانیو، بہٕ کوٚت کوٚت واتَے دٮ۪د لٔجی یو، ژٕ کر تام کتھا آتھا۔ راتھ وندے حسن اے ماجہِ آ جنتس منٛز قرار، آہ موج لٔجیو، حسن میانیو، بہٕ کوٚت کوٚت واتے دٮ۪د لٔجیو، بہٕ گرٕ سۄنٛد گژھا کِنہٕ شامس گژھا، کِنہٕ کُلہِ پٮ۪ٹھ گُل میانہِ بوٚد۔ آ موج لٔجیو، حسن میانیو، ژےٚ ما کٲنٛسہِ وۄنٛڈ ووٚٹنَے حسن میانیو۔ اے حسین، سۄن گژھا شامس گژھا، کِنہٕ کُلہِ پٮ۪ٹھ گُل میانہِ۔ عزادارو، اے یہِ ما ٲس یِہوٚے پوترٕ مٲجی یٲژ اَتھ بدنس نِش؟ اے وۄنۍ وٲژ اَتھ بدنس نِش، کۄس اردن باین ہٕنٛز بیٚنہِ جناب زینب۔ اے مگر ییٚلہِ جناب زینب اَتھ بدنس نِش وٲژ، مگر جناب زینبن کٕم لیلہٕ کٔر اَتھ بدنس نِش؟ دوٚپنس، دیدی ٲے، بٲے پوجس تاراج کوٚرُم دیدی ٲے، وۄنۍ بہٕ آیس تکان چھَس نہٕ بہٕ یِتھ ہٮ۪کان۔ تار پھُٹرمٕژ چھَم بہٕ باکھن۔ آہ دیدی ٲے، وۄنۍ بہٕ آیس تھکان چھَس نہٕ بہٕ۔ تھر پھُٹرمٕژ چھَم بہٕ دۄکھ۔ آ دیدی، مےٚ ما حضرت عباس زِندٕ چھُم۔ دیدی، بے فوجس تاراج کوٚرہم دیدی۔ وۄنۍ بہٕ آیس تکان چھَس نہٕ بہٕ۔ تھر پھُٹرمٕژ چھم دۄکھن۔ دیدی، وۄنۍ بہٕ آیس تھکان چھَس نہٕ بہٕ۔ تھر پھُٹرمٕژ چھم دۄکھن۔ دیدی، وۄنۍ بہٕ آیس تھکان چھَس۔ تھر پھُٹرمٕژ چھم۔ دیدی، اوس یۄہے روزِ جمعہ۔ باین تہٕ گوبران ژٹن۔ اوس یۄہے روزِ جمعہ۔ سپد جمع باین تہٕ گوبران سر ژٹن۔ اوس یۄہے روزِ جمعہ۔ سپد جمع باین تہٕ گوبران سر ژٹن۔ اوس یۄہے روزِ جمعہ۔ سپد جمع باین تہٕ گوبران سر ژٹن۔ اوس یۄہے روزِ جمعہ۔ سپد جمع باین تہٕ گوبران سر ژٹن۔ اوس یۄہے روزِ جمعہ۔